مےٚ چھُ ناو فیصل عاشق خان۔ اس لیے أسۍ ٲسۍ روزان نوا کدل۔ ٹھیٖک۔ زامُت تہِ چھُس بہٕ تٔتھۍ۔ اچھا۔ جناب، اَسہِ اوس آسان، بٕڈِ بَبَس اوس اَسہِ فقیٖر، تٔمِس ٲسۍ وَنان مقبول میٖر صٲب۔ مےٚ اوس بٕڈِ بَبَس ناو عبدالعزیٖز خان۔ بِلکُل۔ سُہ اوس کَران تٔمۍ سُنٛد دۄہ۔ پَتہٕ اوس اَسہِ 31 جُلاے آسان سُہ گَرِ۔ یِتھَے کٔنۍ وارٕ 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 ٲسۍ یِم دۄہ کَران۔ بہٕ تہِ اوسُس لۄکُٹ، مگر یِمَن دۄہَن اوس اَتہِ گٮ۪وان صوٗفۍ صٲب تہِ، مگر مےٚ چھُنہٕ تِم بٕتھِ کَنۍ چھُنہٕ تِمَن سۭتۍ گوٚمُت، اچھا، بظٲہِر مُلاقات۔ اوکے، اوکے، ٹھیٖک۔ کینٛہہ۔ پَتہٕ چھِ مےٚ یِتھ کٔنۍ وٕچھمُت گُلزار احمد میٖر، تِمَے چھِ مےٚ یَتھ منٛز اُستاد، تِموٕے چھِ مےٚ رہبری کٔرمٕژ اَمِچ۔ سیٖرَس وٲتِتھ یہِ چھُ سورُے بہانہٕ۔ سیٖرَس وٲتِتھ یہِ چھُ سورُے بہانہٕ۔ سیٖرَس وٲتِتھ یہِ چھُ سورُے بہانہٕ۔ بہٕ چھُس مُتٲثِر گوٚمُت صوٗفۍ صٲبنہِ سۭتۍ۔ بِلکُل ٹھیٖک۔ پَتہٕ ییٚلہِ مےٚ صوٗفۍ صٲبنُے انداز وُچھ پنٛنِس وۄستَس تہِ، مےٚ تہِ آو پانَے یہِ۔ مےٚ چھُ یِوان زیادٕ پانَس مَزٕ نیام صٲبنہِ سۭتۍ۔ یِم چھِ سٲری کُنی۔ یہِ چھُ نابُت نوٚٹ، یَپٲرۍ اَتھ لیٚوو، اَتھ نیرِ اَپٲرۍ مِٹھاس۔ یہِ گژھِ اصلی آسُن شوق تہِ۔ بِلکُل۔ وٕنکیٚن چھُ بدل وقتس منٛز أسۍ، وٕنکیٚن چھُ، مان ژٕ، اَمہِ نِش چھِ پتھٕے پتھٕے گژھان زیادٕ۔ یہِ گژھِ آسُن اَمیُک شوق، بیٚیہِ گژھِ آسُن ہیٚرِ تہِ دیُتمُت، دستگاہ گوٚمُت۔ یِتھ کٔنۍ دَپان صمد میٖر دَپان، تَتہِ چھا دِوان أنۍ کھَلہِ، کیوہ کَلہِ کر ٹھٔہراو۔ زیادٕ چھُ مےٚ پسنٛد احمد صٲبِ کاوڈارِ ہُنٛد کلام، شراب دیُتنم شتاب کوتاہ کلے وٲلۍ، مٔدُر مَس کیٛاہ چھُ تٔمۍ نِش چوٚم یٔژ کٲلۍ۔ بہٕ اوسُس سٹاٹس ییٚلہِ بہٕ اوکُن درٛاس اَتھ منٛز، گوٚو مےٚ اَمیُک شوق۔ تِمن دۄہن اوس ییٚتہِ فقیٖر اکھ ییٚتہِ حظ، ییٚتہِ گوجوارِ، تٔمِس ٲسۍ وَنان محمد صدیق بابا، یِتھ کٔنۍ ٲسۍ دَپان تٔمِس حٲج صٲب۔ تِم ٲسۍ پانَس حظ کَڑان تٔکی، یہِ ٲسۍ مےٚ تھاوان تَلہٕ۔ بہٕ اوسُس نہٕ نٔٹِس پِلان، تیُتھ اوسُس بہٕ لۄکُٹ۔ بہٕ چھُس بَجاوان زٕ چیٖز، نوٚٹ تہٕ باجہِ۔ مگر مُتٲثِر چھُس بہٕ گوٚمُت پنٛنِس فقیٖر سٕنٛدِ سۭتۍ۔ قلندرِ زمان حضرت فقیٖر غلام قٲدِر خاکسار، یِتھ کٔنۍ ٲسۍ تٔمِس وَنان حضرت قٲدِر بب۔ مُقام ٲسۍ تِم روزان عیشمُقام۔ ہیٚچھ ادب اَژ اندر دربارس، قٲدِر چھُ قٲدری رازدارس۔ گۄڈٕ تن من چھل ادٕ اَژ اندر۔ گۄڈٕ تن من چھل ادٕ اَژ اندر۔ اَتہِ اَتٮ۪تھ چھُس بہٕ، اَتٮ۪تھ چھُ مےٚ دِل تہِ گوٚمُت، مان ژٕ، سرخم کٔرِتھ تہٕ پان تہِ گوٚو سرخم کٔرِتھٕے۔ پَتہٕ کوٚر تٔمۍ دُعا، تَنہٕ پٮ۪ٹھ آس نہٕ بہٕ، گوس بہٕ پَتہٕ اَتھ منٛز پوٗرٕ۔ اَمہِ گۄڈٕ چھِ یہِ اَصلٕچ وَتھ۔ بِلکُل۔ اَتھ منٛز چھِنہٕ فِتنہٕ فساد۔ یہِ چھِ سۄ محفلہ، اگر کُنہِ تہِ زٲژ ہُنٛد کانٛہہ تہِ، مان ژٕ، مُسلمانٕے یوت نہٕ کینٛہہ، کانٛہہ تہِ ہیٚکہِ اَتٮ۪تھ بِہِتھ۔ اَتھ یَکسانَس منٛز ہیٚکہِ کانٛہہ تہِ بِہِتھ اَتٮ۪تھ کٔرِتھ۔